اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ میرے بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ جماعت تیسری، ترٛیٚیِمہِ کلاسُک مضموٗن چھُ اردو، یعنی کِتاب یُس پران چھِ اردو۔ عنوان سبق یُس چھُ، سُہ چھُ ننہ خرگوش۔ تہٕ گۄڈٕ دِمہٕ تۄہہِ تعلیٖم بہٕ یَتھ، تعلیٖم اکھ زٕ، تَمہِ پتہٕ سمجھاو تۄہہِ بہٕ۔ ننھے خرگوش کو بڑی بھوک لگی تھی، وہ بھی خوراک کی تلاش میں نکل گیا اور ایک کھیت میں پہنچا۔ وہاں اس سے ایک گاجر ملی۔ اس نے سوچا، گھر چل کر آدھی گاجر میں کھاؤں گا اور آدھی باپ کو دوں گا۔ ننھا خرگوش واپس آ رہا تھا۔ راستے میں ایک دبلی پتلی ہرنی سے سامنا ہو گیا۔ وہ بولی، بھائی، میرے بچے کل سے بھوکے ہیں، یہ گاجر مجھے دے دو، میں اپنے بھوکے بچوں کو کھلاؤں گی، وہ تمہیں دعا دیں گے۔ ننھے خرگوش کو ترس آ گیا۔ اس گاجر ہرنی کو دے دی۔ ہرنی اسی وقت سنہرے تاج والی پری بن کر سامنے آ گئی۔ بیٛاکھ تعلیٖم۔ ننھے خرگوش کو بڑی بھوک لگی تھی، وہ بھی خوراک کی تلاش میں نکل گیا اور ایک کھیت میں پہنچا۔ وہاں اس سے ایک گاجر ملی۔ اس نے سوچا، گھر چل کر آدھی گاجر میں کھاؤں گا اور آدھی باپ کو دوں گا۔ ننھا خرگوش واپس آ رہا تھا، راستے میں ایک دبلی پتلی ہرنی سے سامنا ہو گیا۔ وہ بولی، بھائی، میرے بچے کل سے بھوکے ہیں، یہ گاجر مجھے دے دو، میں اپنے بھوکے بچوں کو کھلاؤں گی، وہ تمہیں دعا دیں گے۔ ننھے خرگوش کو ترس آ گیا، اس نے گاجر ہرنی کو دے دی۔ ہرنی اسی وقت سنہرے تاج والی پری بن کر سامنے آ گئی۔ میرے بچے، چونکہ تۄہہِ پوٚروٕ راتھ یہِ سبق ننہ خرگوش، اتھ منٛز پوٚروٕ تۄہہِ، یہِ اوس اکھ خرگوش، بیٚیہِ اوس أمِس لۄکُٹ بچہٕ اکھ سۭتۍ۔ یِم ٲسۍ أکِس کُلہِ، اکھ کُل اکھ اوس أکِس جایہِ، اتھ یُس منٛز گۄڈ آسان چھِ أسۍ وَنان، تَنہ وَنان چھِ أسۍ، سُہ اوس کھۄکھُر۔ سُہ تَتھ منٛز دۄدریومُت، تَتھ اوس کھۄکھُر بَنیومُت منٛز، تَتھ ٲس منٛز جاے یَلہٕ گٔمٕژ، یِم ٲسۍ تٔتھۍ منٛز روزان۔ چوٗنٛکہِ یُس یہِ خرگوش اوس، أمِس یُس یہِ بَچہٕ اوس، یہِ بَچہٕ اوس مطلب آسان خٲلی پھیران، یہِ اوس نہٕ گَرِ بیٚہوان ٹِکان شِکان کینٛہہ، یہِ اوس گَرِ نیٚبرَے آسان۔ أمِس اوس یہِ پَنُن مول، یعنی یہِ خرگوش کَران نصیحت، ژٕ مہٕ آس زیادٕ پھیران کینٛہہ، تِکیٛازِ ژےٚ ہیٚکہِ کانٛہہ جاناوار نِتھ، پَتہٕ ہیٚکہِ ژےٚ مارٕ کٔرِتھ، کھٮ۪تھ ہیٚکہِ۔ تہٕ مگر یہِ اوس سخ شرارتی، یُس ننہ بچہٕ اوس، لۄکُٹ بچہٕ اوس خرگوش سُنٛد، یہِ اوس شرارتی، یہِ اوس دَپان، یہِ اوس، تۄہہِ پوٚروٕ بوٗز راتھ تہِ، یہِ اوس نہٕ مٲلۍ سٕنٛز نصیحت خاص مانان کینٛہہ، یہِ اوس آسان کم عمل کران تہٕ یہِ اوس پھیران۔ تہٕ پتہٕ کیٛاہ گوٚو اَکہِ دۄہ، یہِ چھُ برٛونٛہہ کُن۔ ننھے خرگوش کو بڑی بھوک لگی تھی۔ دَپان اکھ دۄہ اکھ سپدیو کہِ یُس یہِ لۄکُٹ یہِ خرگوش اوس، کہِ أمِس لٔج بۄچھِ، واریاہ بۄچھِ، تِکیٛازِ تۄہہِ پوٚروٕ راتھ یہِ کہِ اکھ ؤری اکھ آو، روڈ ووٚتھ، یعنی ہۄکھوُن روٗد، تہٕ اَمہِ کہِ وجہ یُس یِمن یہِ گرِ اناج واناج اوس، سُہ گوٚو ختم۔ وۄنۍ ٲسۍ یِم یہِ ہا یہِ اناج خٲطرٕ مطلب تلاش کران۔ وہ بھی خوراک کی تلاش میں نکل گیا۔ یِتھ پٲٹھۍ أمۍ سُنٛد مول آسہِ ہے گژھان، اَنان آسہِ ہے مطلب خوراک وُراک کینٛہہ اناج وناج، یِتھَے پٲٹھۍ درٛاو یہِ لۄکُٹ یہِ بَچہٕ تہِ درٛاو کوٚت؟ کینٛہہ اناج اَننہٕ خٲطرٕ، کینٛہہ فصل اَننہٕ خٲطرٕ۔ اور ایک کھیت میں پہنچا، یہِ ووت أکِس جایہِ، أکِس کھیت أکِس منٛز۔ کھیت گٔے یُس زٔمیٖن آسان چھِ أسۍ، یَتھ منٛز أسۍ دانہِ بَناوان چھِ یا مَکٲے وَوان چھِ کانٛہہ چیٖز، یِتھَے پٲٹھۍ، یا سبزی بَناوان چھِ، یِتھَے پٲٹھۍ ووت أکِس کھیتہِ منٛز۔ وہاں اس سے ایک گاجر ملی۔ ییٚلہِ أکِس جایہِ أکِس زٔمیٖنَس منٛز ووت، أکِس کھیتہِ منٛز ووت، اَتہِ لٔج أمِس اَکھ گازر، گاجر وَنان چھِ أسۍ، أمِس بَنے اَکہِ گاجرِ اَکھ اَتہِ، گازر اَکھ۔ اس نے سوچا، گھر چل کر آدھی گاجر میں کھاؤں گا۔ دَپان أمۍ سوٗنٛچ، وۄنۍ کھٮ۪مہٕ نہٕ بہٕ ییٚتہِ یہِ گازر کینٛہہ، بہٕ واتہٕ گَرٕ، گَرِ کھٮ۪مہٕ أڑ بہٕ، اور آدھی باپ کو دوں گا، اَڑہن دِمہٕ بہٕ یہِ گازر مٲلِس تہٕ اَڑہن کھٮ۪مہٕ پانَس۔ ننھا خرگوش واپس آ رہا تھا۔ واپس تھٲیِو خیال، دَپان چھُ سُہ یہِ لۄکُٹ خرگوش، یہِ چھُ پَکان واپس سۄن۔ کیا ہے، کیا لے کر آپ واپس آ رہا ہے؟ جو ایک گاجر اس کو ملی، یہ یہی لے کر واپس آ رہا ہے۔ تو راستے میں ایک دبلی پتلی ہرنی سے سامنا ہو گیا۔ تہٕ أمِس اوس وَتہِ ییٚلہِ أکِس جایہِ ووت، اَتہِ ٲس اَکھ ہِرَن اَکھ، یعنی أسۍ اَتھ وَنان کٲشِر پٲٹھۍ روٚس کٔٹ۔ أمِس گوٚو اَتہِ سامنہٕ، یعنی أمِس سَمکھے منٛز اَکھ روٚس کٔٹ اَکھ۔ کیا ملی اس کو راستے میں؟ ایک دبلی پتلی ہرنی۔ کس سے ملی؟ وہ اس ننھے خرگوش سے سامنا ہو گیا، یعنی اس سے ملی، ہاں۔ تو وہ بولی، اس نے کیا کہا؟ بھائی، میرے بچے کل سے بھوکے ہیں۔ ووٚنُس، اے بایا، میٲنۍ یِم بچہِ چھِ، یِم چھِ راتہٕ پٮ۪ٹھ بۄچھِ۔ یِمن چھُنہٕ کھیوٚمُت چیوٚمُت کینٛہہ۔ یعنی کل سے میرے بچے بھوکے ہیں، کس نے کہا؟ یہ ہرنی نے کہا۔ کس سے کہا؟ یہ اس نے ننھے خرگوش سے کہا کہ کل سے میرے بچے بھوکے ہیں۔ پھر کیا ہوا؟ یہ گاجر مجھے دے دو۔ دوٚپنَس، ژٕ دِ یہِ گازر مےٚ۔ ژٕ دِ یہِ گازر، آپ یہ گاجر مجھے دے دو۔ ہاں، میں اپنے بھوکے بچوں کو کھلاؤں گی، تاکہ بہٕ کھیٛاناوَکھ میٲنۍ یہِ بچہِ بۄچھِ چھِ، یِمن فاقے چھِ، یِم کھیٛاناوَکھ بہٕ۔ جو میرے بھوکے بچے ہیں، میں ان کو یہ کھلاؤں گا، تاکہ ان کی بھوک، مطلب، ہٹ جائے گی، ختم ہو جائے گی۔ وہ تمہیں دعا دیں گے۔ یہِ چھِ کَتھا، ییٚلہِ أسۍ کٲنٛسہِ منٛز کانٛہہ چیٖز ہے، یہِ چیٖز دِ مےٚ، بہٕ دِمے دُعا، یا اگر ژٕ کٲنٛسہِ کانٛہہ چیٖز دِکھ، سُہ کَری ژےٚ دُعا۔ یِتھَے پٲٹھۍ دوٚپنَس، تاکہِ تِم کَرنَے پَتہٕ ژےٚ دُعا۔ ییٚلہِ تِم گازرِ کھٮ۪ن، تِمَن مۄکلہِ بۄچھِ، تِم کَرنَے پَتہٕ ژےٚ دُعا۔ پھر کیا ہوا؟ ننھے خرگوش کو ترس آ گیا۔ یُس یہِ لۄکُٹ خرگوش بَچہٕ اوس، أمِس آو بَڑٕ ترس، یعنی أمِس آو آر، ترس معنی آر یُن، ہاں۔ بِچور یہِ گوٚو یِہوٚے بَڑٕ، ہاں، أمِس آیہِ یِہوٚے کہِ ہے، أمِس چھُ بۄچھِ، ہاں، تہٕ أمِس آو آر۔ اس نے گاجر ہرنی کو دے دی۔ أمۍ تُج یہِ گازر، دِژٕن کَس؟ أمِس ہِرنی، أمِس روٚس کَٹہِ۔ یعنی اوٚتام یِم ٲسۍ پانہٕ تہِ مٲلۍ خٲطرٕ فاقے۔ یِم ٲسۍ دَپان أتھۍ وَنان، یہِ ہا یہِ، غذہٕکِس تلاشَس منٛز۔ وۄنۍ ییٚلہِ أمِس یہِ گازر تٔر، اَتہِ پیٚیَس، بوٗزِو تۄہہِ تہِ، اَتہِ پیٚیَس ہِرنی بٕتھِ، ووٚن مےٚ چھِ بۄچھِ فاقے، تہٕ أمِس آو آر، أمۍ دِژ یہِ گازر، أمِس یعنی پَنُن پان تھوٚوُن فاقے۔ اَتہِ تہِ چھُ تھاوُن خیال کہِ اِنسان گژھِ نہٕ لالچی بَنُن کینٛہہ۔ اِنسان اگر پنٛنہِ جانہٕ کھۄتہٕ بیٚکِس ترجیح دی، یہِ چھُ واریاہ ثواب، تہٕ اللہ تعالیٰ چھُ اَتھ پَتہٕ اَصٕل معاوضہٕ تہِ واپَس دِوان۔ یہِ اوس معموٗلی لۄکُٹ خرگوش بَچہٕ، أمۍ دِژ یہِ گازر، أمۍ سۭتۍ پَنٕنۍ بۄچھِ روٗز نہٕ یاد کینٛہہ، مٲلۍ سُنٛد روٗز نہٕ یاد کینٛہہ۔ اس نے گاجر ہرنی کو دے دی۔ ہرنی اسی وقت سنہری تاج والی پری بن کر سامنے آ گئی۔ دَپان یُتھُے أمِس یہِ گازر أمۍ دِژ، یُس یہِ گازر، یہِ روٚس کٔٹ ٲس، ہِرنی ٲس، یہِ بَنے ییٖژاہ پٔرۍ بَنے أمِس، أمِس آو اَکھ تاج اَکھ، سۄنہٕ سُنٛد تاج اَکھ۔ کَتھ پٮ۪ٹھ؟ یہِ بَنے أمِس آو اَکھ تاج اَکھ سۄنہٕ سُنٛد، گٔے اَتھِ پٲدٕ۔ اوٚتام ٲس یہِ ہۄتھ صوٗرتَس منٛز اَکھ ضعیٖف، اَکھ کمزور اَکھ روٚس کٔٹ۔ وۄنۍ بَنے أمِس، یُتھُے أمِس گازرِ دِژ، یہِ بَنے أمِس بَنیومُت تاج، تاج چھُ آسان کَلَس پٮ۪ٹھ۔ یہِ کیٛاہ اوس أمِس؟ سۄنہٕ سُنٛد۔ دَپان یہِ بَنے أمِس پٔری۔ یہِ ہِرنی بَنے أمِس پٔری، پٔری گٔے أمِس برٛونٛہہ کَنہِ پٲدٕ کیٛاہ؟ اَکھ پٔری اَکھ۔ کَتھ صوٗرتَس منٛز؟ یُس تاج یُس اوس، اَتھ اوس أمِس سۄن۔ یعنی کَلَس پٮ۪ٹھ اوس أمِس سۄنہٕ سُنٛد گٔے یہِ۔ آز گوٚو تۄہہِ ییٖژہن، اِنشاء اللہ۔ مےٚ چھُ یاد، اُمید تُہۍ تھٲیِو یہِ یاد، تہٕ پَتہٕ یِن اَتھ سوال تہِ، تہٕ پَتہٕ ہٮ۪کو تۄہہِ سوال تہِ تہٕ جواب تہِ، تہٕ مےٚ چھِ اُمید تہِ پَتہٕ پرٛژھٕ تۄہہِ بہٕ، تُہۍ دِیِو سوالَن ہُنٛد جواب پانَے دیُن۔ اگر کُنہِ جایہِ کانٛہہ مُشکِلات باسہِ، سُہ ہاوٕ تۄہہِ بہٕ، تہٕ دُعا تھاوان خیال۔ باقٕے وَسَلام۔